یہِ میٖلاد کِس جلوٗسس درٛایا، یہِ عیٖد نٮ۪مازِ درٛایا، یہِ آستان درٛایا۔ نہ چھِ أسۍ مانان أمۍ سُنٛد میٖلاد کِس جلوٗسس نیرُن، نہ چھِ أسۍ مانان أمۍ سُنٛد آستان نیرُن، نہ چھِ أسۍ مانان أمۍ سُنٛد عیٖد نٮ۪مازِ نیرُن۔ بہٕ کُس گوس نہ مانن وول؟ اعلیٰ حضرت نہٕ ماننٕے۔ بہٕ کُس گوس نہٕ مانن وول؟ امام اعظم ابو حنیفہ نہٕ ماننٕے۔ کیازِ نہٕ مانان؟ نبی لولاک فرماوان، یہِ چھِ سر تا پا پردٕ۔ ییٚلہِ یہِ نٮ۪بر چھِ نیران، شیطان چھُ آسان أمِس زاگہِ۔ تاک میں، یہِ کر نیرِ نٮ۪بر؟ یہِ کر نیرِ؟ وۄنۍ مہٕ کٔرِو میٖلاد کِس جلوٗسٕے مُتعلِق یوت کتھ، وۄنۍ مہٕ کٔرِو آستانسٕے یوت مُتعلِق کتھ، وۄنۍ مہٕ کٔرِو پیٖرن نِش گژھنسٕے یوت مُتعلِق کتھ، وۄنۍ مہٕ کٔرِو عیٖد نٮ۪مازِ گژھنسٕے یوت مُتعلِق کتھ، وۄنۍ کٔرِو کالجِچ تہِ کتھ، وۄنۍ کٔرِو یونیورسٹی ہٕنٛز تہِ کتھ، وۄنۍ کٔرِو سکوٗلٕچ تہِ کتھ، وۄنۍ کٔرِو باغاتن ہٕنٛز تہِ کتھ، وۄنۍ کٔرِو مارکیٹٕچ تہِ کتھ، وۄنۍ کٔرِو ٹوٗرِسٹ پلیسن ہٕنٛز تہِ کتھ، وۄنۍ کٔرِو خانٛدرن ہٕنٛز تہِ کتھ۔ بے شک، بے شک، بے شک۔ گژھو کوٚت؟ کھارپورکیو یِم اَندٕ گامٕکۍ یوٚت چھِ آمٕتۍ، تِم چھِ کنٹِنیو بوزنے یِوان۔ تُہۍ ؤنِوٕ کھارپورکیو تنگ ما آیِوٕ؟ اللہ اللہ۔ یہِ چھُ اَسہِ عادت۔ اگر راتس تہِ بِہِو تُہۍ، أسۍ یِمو نہٕ تنگ کینٛہہ۔ یاسین صٲبُن عادت اَسہِ۔ یاسین صٲبس درجہِ بلند۔ یاسین صٲبس درجہِ بلند۔ یاسین صٲبس درجہِ بلند۔ یاسین صٲبُن قد تھاو تھوٚد۔ تٔمۍ سٕنٛز قبر پُرنور۔ ہے ہے، ووٚن موضوع۔ تمے کوٚرُم عرض، ژٕ مہٕ سَن، أمِس خاتوٗنہِ منٛز چھُ میانہِ خاندارنہِ کھۄتہٕ زیادٕ کیٛاہ تانٮ۪تھ۔ یہِ چھُے شیطان دھوکہٕ دِوان۔ بے شک، بے شک۔ کُس؟ شیطان۔ یہِ چھُے شیطان دھوکہٕ دِوان۔ اللہ اللہ۔ بوزنہٕ خٲطرٕ چھِوا تیار؟ باغیرتا چھا ییٚتہِ کانٛہہ؟ کھارپوریُک حض؟ ہٲیتو یِمن حمام کٮ۪ن تیٚلہِ غٲرت۔ دٔپتوکھ، أسۍ چھا ییٚتہِ گِنٛدان؟ دٔپتوکھ، أسۍ چھا ییٚتہِ گِنٛدان؟ تُہۍ چھِو حمامس منٛز بِہِتھ۔ ہٲیتو غٲرتا، ہٲیِو ایٖمانُک غٲرت۔ یِتھے پٲٹھۍ ٲسۍزیو غٲرت تھاوان۔ جزاک اللہ، جزاک اللہ۔ تُہۍ ما گٔیوٕ تنگ؟ سارنٕے چھُنہ توجہ؟ یہِ چھُ أمِس دِوان شیطان دھوکہٕ چھُس دِوان۔ جنگ چھُ أتھۍ سۭتۍ۔ جنگ چھُ أتھۍ سۭتۍ۔ ؤلِو أنِو تشریٖف۔ اللہ تعالیٰ دِیٖنو یِمن قدمن رُت جزا۔ آمین۔ یُس خاندر کٔرِتھ بدکٲری کرِ، خدایا بچاو۔ آمین۔ خدایا بچاو۔ خدایا بچاو۔ آمین۔ یُس خاندر کٔرِتھ بدکٲری کرِ، الزواجر عن اقتراف الکبائر۔ احمد بن محمد بن علی بن حجر الہیتمی سٕنٛز کتاب فرماوان، ان من زنا بامرأة وكانت متزوجة، یُس خاندرٕ وول خاندرٕ واجنہِ خاتوٗنہِ سۭتۍ غلط کرِ، خدایا بچاو۔ آمین۔ اب میں آپ کو کیا بتاؤں، مےٚ کوتاہ چھُ وُچھمُت۔ کیا بتاؤں، مےٚ پیٚیہِ ییٚتٮ۪ن تہِ کتھ یاد، بیٚیہِ نہٕ اَکٕے کینٛہہ۔ نہیں بتا سکتا ہوں، بہٕ ہٮ۪کن نہٕ کٕہٕنۍ بے پردٕ کٔرِتھ۔ تیٖتۍ گۄناہ تہِ چھا کٲنٛسہِ، ییٖتۍ مےٚ ناکارس چھِ؟ بہٕ کُس ہٮ۪کن بے پردٕ کٔرِتھ؟